او میانہِ خۄدایا، دۄہ تہٕ دیٖن ووت مےٚ یِم تیٖر ژھانڈان۔ کُنہِ چھِنہٕ یِم تیٖر أتھۍ۔ او وۄنۍ کیٛاہ بُتھ دِمہٕ تٔمِس بہٕ مٲلکَس؟ واے خۄدایا، مےٚ باسان یَپٲرۍ دِمے بہٕ نظر، یَپٲرۍ بہٕ راتھ گٔیاوُس نا۔ نہ سُہ شخصٕے یِوان ٲسۍ، تٔمِس مےٚ تِم تیٖر دِژاے۔ خۄدایا، خبر کَتھ اَندَس چھِ یِم میٲنۍ تیٖر۔ خبر یَتھ اَندَس منٛز چھِ گٔمٕتۍ، مےٚ باسان بہٕ دِمے نظر برونٛٹھ کُن تہِ، ہاں۔ یَپٲرۍ ما چھِ تِم تیٖر گٔمٕتۍ؟ مےٚ باسان یَپٲرۍ گٔیاوُس بہٕ یَوٕ تہِ تٔمِس سۭتۍ، یَپٲرۍ آسہٕ تِم گٔمٕتۍ، یَپٲرۍ دِمے بہٕ نظرا۔ اوہ، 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 تھکرٲوٕس بہٕ ییٚمۍ چڑاے۔ ترٛٹھ مےٚ یہِ چھِ چڑاے۔ شاش کھٔژ مےٚ۔ شُش کھوٚت ہیوٚر۔ بٕترَن تہِ کٔرۍ مٕتۍ تاون۔ اَمے میون بوے کیٛاہ یَپٲرۍ کران؟ السلام علیکم۔ وعلیکم السلام۔ بٲے جانا، ژٕ کیٛاہ یَپٲرۍ کران؟ نہ، بہٕ وَنے ژےٚ پَتہٕ گرِ ہٮ۪تھ، ژٕ پَکھ، مےٚ باسان ژٕ پَکھ گرٕ ہاے۔ ژےٚ چھے تٔتھۍ بابی۔ نہ، ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ چھُکھ یِہوٚے یوٗتاہ ہیوٗ، کیٛازِ چھُکھ ژٕ یِہوٚے اُداس ہیوٗ؟ نہ، کیٛاہ وَنَے؟ اَوا۔ مٲلۍ سٕنٛدۍ تیٖر ٲسِم رَچھِنۍ، 18 لَچھَن ہِنٛدۍ تیٖر ٲسۍ تِم۔ اَوا۔ نہ، تِم دِژایم تٔمِس نفرَس، سُہ نفر گوٚو وۄنۍ غٲبٕے، دوٚپُن، بہٕ رَچھَکھ، سُہ گوٚو نفرٕے غٲب تیٖرَن سۭتی۔ نہ، ژےٚ کَتہِ ٲسٕے گۄڈٕ کٲنٛسہِ نفرَس دِتِم، نہ کیٛاہ وۄنۍ دِتھ؟ مےٚ دوٚپ، وۄنۍ کَتہِ ٲس نہٕ پَیی سُہ گژھِ غٲبٕے، دوٚپُن، بہٕ رَچھَکھ یہِ پانَے، گژھ ژٕ نیر، ژےٚ چھُے گَرٕ عیال۔ مےٚ کَتہِ ٲس پَتہ سُہ زَن وۄنۍ تیٖرَن سۭتی سُہ گژھِ غٲبٕے۔ وۄنۍ کَتھ آو سُہ؟ دۄہ تہٕ دیٖن ووت وۄنۍ تَمہِ سۭتۍ ژھانڈان، وۄنۍ گوٚم ختم گوٚو سُہ۔ تہٕ ژٕ چھُکھ ختم گوٚمُت لَگیو ختم وۄنۍ۔ کوٚرنَس۔ اچھا، خانٛدارِنۍ گٔیے؟ اَوا، سُہ چھِ تٔتھۍ، اَوا۔ اَدٕ وَلہٕ وۄنۍ چھِ ہے نا، بہٕ ژھانڈَکھ نہٕ گۄڈٕ تیٖر۔ پَنٕنۍ ما چھِ مےٚ، تِم چھِنہ، تَتہِ ژٕ، تِم چھِنہ مٲلکہٕ سٕنٛدۍ تیٖر۔ پَکھ ژٕ۔ لَگیو وۄنۍ، سُہ چھُ ختم گوٚمُت۔ پَکھ ژٕ توٗرۍ، بہٕ نِمہٕ پَتہٕ توٗرۍ، نیر۔ بہٕ درٛاس ہے۔ یَپٲرۍ ما چھِ تِم تیٖر گٔمٕتۍ مےٚ ییٚتہِ؟ نہ۔ بہٕ لٲجنس ییٚتہِ چھُ کُس تام شِنہٕ کِس طوٗفانس، مےٚ ہا گوٚو پانس أڑجن ژوٗر۔ السلام علیکم، ہے برادر۔ وعلیکم، وعلیکم۔ ہے، تُہۍ ٲسوٕ راتھ پٮ۪ٹھ ییٚتہِ، مےٚ وُچھوٕ تُہۍ یَوٕ تہِ ییٚتہِ، یَپٲرۍ حظ۔ ژٕ کَتیُک؟ ہے، بہٕ ہسا چھُس ییٚتہِ کُے، گۄڈٕ بوٗزِو کَتھ میٛٲنۍ، ہے۔ وَن ژٕ۔ ہے، بہٕ چھُس واریاہ پریشان چھُس بہٕ۔ وۄنۍ کیٛاہ کَرے بہٕ؟ مےٚ ٲسۍ یَوٕ تیٖر نا، 18 لَچھَن ہِنٛدۍ تیٖر ٲسۍ تِم۔ میٛٲنۍ ٲسۍ یہِ۔ 18 لَچھَن ہِنٛدۍ تیٖر۔ اَدٕ وۄنۍ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ ہے، گۄڈٕ بوٗز، ہے، مَتہِ رَژھا اَکھ کٔرۍتو، اگر تُہۍ سُہ نفر وٕچھِو نا، ییٚمۍ تِم مےٚ نِیے، مےٚ ؤنۍتو مہربٲنی کٔرِتھ۔ ژٕ وَن تہٕ مےٚ کَتھ اَکھ۔ کیٛاہ؟ تیٖر کَپٲرۍ ہٲیی ژےٚ؟ تٔمۍ دوٚپُن، بہٕ رَچھَکھ پانَے، گژھ ژٕ گَرٕ، یُتھ ژٕ گَرِ بَتہٕ پھوٚلہ کھٮ۪کھ تہٕ پَتہٕ دِ مےٚ نِش۔ کَتٮ۪ن ووٚننَے، کَتٮ۪ن ووٚننَے؟ سُہ یَپٲری اوس سُہ کَتہِ تام باغَس منٛز اوس سُہ، کھوٚت باغَس منٛز۔ بہٕ کَتٮ۪ن بِہِتھ؟ مےٚ دوٚپ، بہٕ وٕچھہون ما یَپٲرۍ ما مےٚ کَتہِ گٔے پَے؟ نیر سا، لَتہٕ ہسا وٲلۍ چھِ کَران، ٹایم ضایع کَرِ، نیر سا۔ وۄنۍ کیٛاہ تاوَن ژھُن بہٕ پانَس، وۄنۍ کُس ترٛٹھ ژھُن بہٕ پانَس؟ واے خۄداے میٛانہِ، أمۍ تہِ کوٚر نکارٕے اَتہِ تھَنا۔ السلام علیکم۔ ہے، وعلیکم السلام، کیٛاہ سا گوٚو، ہے؟ ہے، تۄہہِ چھُوا پَے، یَوٕ تیٖر رَچھِنۍ یَپٲرۍ، ہے، مےٚ چھَنہٕ پَے، نیر ییٚتٮ۪تھ، نیر۔ ہے، آوُر چھُنا وٕنکٮ۪ن، وٕنکٮ۪ن آوُر چھِ ییٚتٮ۪تھ، ژَل سا، ژَل سا، ژَل سا، نیر سا۔ السلام علیکم۔ السلام علیکم۔ اے، وعلیکم، وعلیکم۔ مےٚ ٲس تھوڑا نا کم بوزان، اَمے موٗجوٗب کوٚر مےٚ جلدی لیٹ۔ وَلہٕ خۄداے کٔرِو سہل، تۄہہِ چھُو شفاعت۔ مےٚ ہسا ٲسۍ یِم تیٖر ٲسۍ مےٚ رٲومٕتۍ، کیٛاہ؟ کیٛاہ تیٖر؟ یا کیٛاہ؟ مٲلکہٕ سٕنٛدۍ تیٖر ٲسۍ 18 لَچھ۔ آ، تیٖر مےٚ کیٛاہ؟ تیٖر، پَتہٕ تھاو، تھاو، تشریٖف۔ کُنہِ پَہَن کھٔسِو حظ۔ بیٚہہ، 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 وَن۔ کیٛاہ دٔلیٖل، کیٛاہ؟ کیٛاہ؟ مےٚ ٲس اَکھ، آ، مٲلِک۔ ژٕ تام وَنان کیٛاہ چھِ تام، برونٛٹھ وَن ژٕ۔ 18 لَچھَن ہِنٛدۍ تیٖر۔ 18 لَچھ کَتہِ کِتھۍ؟ ہے، وَن کَم چھِ تام وَنان ژےٚ بہٕ یار۔ کیٛاہ چھِ تِم، کیٛاہ؟ 18 لَچھَن ہِنٛدۍ تیٖر ٲسۍ مٲلکَس ہیٚتمٕتۍ۔ آ، مٲلِک کیٛاہ، کَتہِ کیُتھ؟ ہے، پَتہٕ گوٚوُس بہٕ تِمَے تیٖر ہٮ۪تھ باغَس منٛز۔ اَوا، اَوا۔ نَیہِ گٔیاوُس بہٕ تِمَے تیٖر۔ نَیہِ کیٛاہ؟ ہو، دٔلیٖل کیٛاہ؟ برونٛٹھ تہِ وَن ژٕ۔ ہے، ییٚلہِ بہٕ تور نَیہِ ووتُس، اَوا۔ تَتہِ اوس نفر اَکھ۔ اَوا، نَیہِ، نَیہِ۔ اوس سُہ پاگل ہیوٗ پاگل، بٔنِتھ پاگل، اوس۔ اَوا، اَوا۔ مےٚ دِتۍ تیٖر تٔمۍ سٕے کٔرِتھ اَوا، حوالہٕ۔ تیٖر، تیٖر۔ ہے، مےٚ ووٚن ژٕ، ہے، تٔمۍ نفرَن ووٚن ژٕ، تُہۍ ییٖزِ شامَن یور۔ ترٛٮ۪ن دۄہَن گژھ ژٕ گَرِ، ژےٚ چھُے عیال۔ آ، گَرِ، عیال، عیال، عیال۔ تیٚلہِ دِمَے ژےٚ بہٕ تیٖر واپَس۔ آ، 3 دۄہ، 3 دۄہ۔ تہٕ وۄنۍ گوٚوُس بہٕ گَرٕ نا۔ اَوا۔ مےٚ دوٚپ، زَنان، ژٕ چھُکھ پاگل۔ زَنان کیٛاہ، زَنان کیٛاہ؟ زَنانہِ ہسا کِہیٖنۍ، دوٚپ، تٔمۍ سَمجھووُس بہٕ گَرِ، دوٚپُن، سَمجھوو کٔمۍ؟ زَنانہِ سَمجھووُس بہٕ۔ اچھا، زَنانہِ سَمجھوو، کیٛاہ سَمجھوو نا؟ مےٚ زٕ نفر دِتۍ مےٚ تیٖر، سُہ گوٚو وۄنۍ غٲبٕے۔ غٲب گوٚوا؟ تٔمِس ما اوس کینٛہہ لٲگِتھ؟ تٔمِس اوس پھٮ۪رن لٲگِتھ۔ سُہ کیٛازِ گوٚو غٲب؟ سُہ اوسا کینٛہہ جادوٗگر اوسا؟ جادوٗگر نہ سا اوس نہٕ۔ تیٚلہِ کیٛاہ، تیٚلہِ کیٛاہ دٔلیٖل؟ تٔمِس ٲس یِہوٚے کھٔر ٲس تٔمِس کَلَس پٮ۪ٹھ۔ کھٔر، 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 کھٔر۔ دوٚپُن، مےٚ گوٚو چون حِساب۔ کھٔر چھِ میٛٲنِس مٲلِس تہِ گَرِ۔ برونٛٹھ ناو کیٛاہ، ناو کیٛاہ نفرَس کیٛاہ؟ گُلہٕ چوپان اوس تٔمِس ناو، گُلہٕ چوپان۔ گُلہٕ چوپان ہو؟ اَوا، گُلہٕ چوپان۔ تو تاوَن چھُ یہِ پیوٚمُت۔ کیٛازِ، کیٛازِ، کیٛازِ؟ نو لَگیا وۄنۍ دِتھ، مےٚ باسیو ژٕ چھُکھ یِہوٚے آمُت یِتھَے کٲٹھۍ گِنٛدنہِ، یِتھ کٔنۍ مےٚ سٲری چھِ گِنٛدان میٛانہِ شکلہِ تَل۔ مطلب، ژٕ چھُکھ آمُت گِنٛدنہِ، مگر ژےٚ چھُتھ گُلہٕ چوپانَس سۭتۍ کار کوٚرمُت۔ سُہ چھُنہ ٹھیٖک۔ تَمے پٔتمہِ ؤرۍ۔ اَوا۔ گُلہٕ چوپان تہِ چھُ یوٗتاہ خراب نفر، ہے۔ ہے، گُلہٕ چوپانٕے کیٛاہ وَنَے ژےٚ بہٕ دٔلیٖل کیٛاہ وَنہٕ ژےٚ؟ کیٛازِ، تٔمۍ کیٛاہ کوٚرمُت؟ مےٚ باسیٚو، ژٕ چھُکھ نا یِہوٚے اورٕ یورٕ، ژٕ آوُکھ مےٚ تہِ گِنٛدنہِ۔ ہے، بہٕ ہسا ڈولُس تٔمۍ۔ مگر ژےٚ چھےٚ پَتہ، تٔمۍ پَرُس نی تٔمۍ گُلہٕ چوپانَس پیوٚو تاوَن ہیٚہرَس۔ کیٛازِ؟ تٔمۍ پَرُس کٔر کٲم، تٔمۍ مےٚ تیٖر حظ 30 نی، تیٖر تھٲوِنۍ غٲبٕے کٔرِتھ۔ ہے۔ راتھ ہسا اوسُس بہٕ ژھانٛڈان پُلیٖس کیٛاہ چھُ کوٚرمُت، مگر کِہیٖنۍ آے نہٕ۔ ہے، توتہِ ٲسی پَنٕنۍ تیٖر، مےٚ چھِ مٲلکہٕ سٕنٛدۍ تیٖر۔ ہاے افسوس، مٲلِک کُس چھُ تیٖرَن؟ ہے، ہُتہِ چھِ گَرِ غریٖبی۔ مٲلِک کُس چھُ تیٖرَن؟ فیاض احمد۔ تو ژےٚ چھُے پیوٚمُت، لَگیو تاوَن۔ تِمو چھِ تٔمِس فیاض احمدَس تِم 30 تیٖر 18 لَچھَن ہِنٛدۍ۔ 18 لَچھَن ہاے ہِنٛدۍ۔ افسوس، افسوس، افسوس۔ مےٚ دوٚپ، ژےٚ چھُے یہِ سہل کینٛہہ مسلہٕ، مگر ژےٚ چھُے 18 تیٖر فیاض احمدٕنۍ۔ سُہ چھا خراب؟ اوہ، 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 خۄداے رٔچھِن فیاض احمد۔ گُلہٕ چوپان گوٚو گاوٕے، اَوَے پٮ۪ٹھ وۄنۍ کیٛاہ ژھانٛڈان؟ ہتو گُلہٕ چوپان کیٛاہ ژھانٛڈِ سُہ، یہِ گوٚو تاوَن، مگر مےٚ ژھوٚر سُہ کِتھ کٔنۍ، بہٕ چھُس وَنان، ژےٚ کِتھ کٔنۍ کوٚرُتھ تٔمِس پٮ۪ٹھ بھروسہٕ؟ ہے، مےٚ نہ سا کوٚر بھروسہٕ، دوٚپُن، مےٚ باسیٚو أمۍ، مےٚ دوٚپ، یہِ چھُنہٕ کرِ نہٕ غلط مےٚ سۭتۍ کینٛہہ۔ توبہ استغفر اللہ، توبہ استغفر اللہ، پَزی تٔمِس پٮ۪ٹھ بھروسٕے کَرُن لَگہِ۔ چانہِ شکلہِ تَلہٕ چھُ باسان، ژٕ چھُکھ سادٕ تہٕ وۄنۍ کَتہِ یی سُہ أتھۍ، کَتہِ یِیَن؟ سُہ أتھۍ چھُنہٕ کِہیٖنۍ، ژےٚ دوٚپُتھ نا سُہ غٲب، سُہ پَزی جادوٗگرٕے۔ سُہ گوٚو غٲبٕے، سُہ چھُ گژھان غٲبٕے، سُہ چھُنہٕ أتھۍ یِوان پَتہٕ کِہیٖنۍ۔ وۄنۍ کیٛاہ بہٕ دِمہٕ؟ بہٕ کیٛاہ وَنَے وۄنۍ ژےٚ، ترٛایی نہٕ، گۄڈٕ ترٛایی نہٕ ژےٚ ہُہ کینٛہہ۔ مےٚ باسان سُہ ما آسہِ تُہُنٛد لَمان۔ فیاض احمد، آ۔ تٔمِس آسہِ کٲنٛسہِ نَتہٕ کٲنٛسہِ ضروٗر ووٚنمُت۔ سُہ گوٚو ساروی کھۄتہٕ پُٹھٕ نفر۔ ووٚنمُت تٔمِس۔ مےٚ چھا پَتہ یہِ چھُے ژےٚ فیس کَرُن سُہ۔ مۄکلیو لَگہِ قٕصَے۔ چون چھُ مۄکلیومُت داستانٕے۔ بہٕ ژَلَے۔ مےٚ چھُ پھساو اَتھ قٕصَس منٛز۔ پانَس ہے، سُہ چھُ دَپان خطرناک گُلہٕ چوپان دِنہٕ کینٛہہ۔ وۄنۍ چھُ قرض کَرُن، مگر تٔمۍ چھُ نَکھٕ والُن، مگر بہٕ ژھانٛڈٕ نہٕ گُلہٕ چوپان، مےٚ باسان بیٚیہِ۔